مےٚ ووٚن اچھول تہِ، تۄہہِ تہِ وَنہو، کٲشِر پٲٹھۍ ووٚنُس تَوَے مولوی انورن، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، ہیٚچھِ یُس، تس چھِ أسۍ ہیٚچھناوٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ تِمن پرٛانٮ۪ن اوس وَنوُن تہِ رُت، اَسہِ روو وَنوُن تہِ۔ اگر وۄنۍ وَنہِ ہے کُنہِ ساتہٕ موج کوٗر لۄکٕٹ آسہِ ہے، وٕچھ وَنوُن کیٛاہ دِژاس مولوی صٲبن۔ دوٚپُن، ہیٚچھِ یُس، تس چھِ أسۍ ہیٚچھناوٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ از تھوٚو تس موبایل نیٚچوِس تہٕ کورِ، دوٚپتس، وٕچھ کارٹوٗن، یوٚتام بہٕ بتہٕ رَنَے۔ سُہ بنیو کارٹوٗنٕے۔ سُہ کیٛاہ بنیو؟ کارٹوٗنٕے۔ بیٚیہِ تھوٚو تس مغربی تہذیٖب برونٛہہ کنہِ۔ مولوی صٲبن دِژاو مٲنٛزِ رٲژ پٮ۪ٹھ، تمہِ دۄہ ما ٲسۍ مانان مٲنٛزِ راتھ بنٛد کرٕنۍ، از چھِ وۄنۍ توتہِ مانان۔ وۄنۍ اگر کانٛہہ بُڈٕ موج آسہِ، لۄکٕٹ آسہِ، پتہٕ اگر ونہِ ہے تہِ، تیٚلہِ کیٛاہ اوسُس ونان؟ ہیٚچھِ یُس، تس چھِ أسۍ ہیٚچھناوٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ کلمہ طیب کیٛاہ چھُ نوٗرٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ کلمہ طیب کیٛاہ چھُ نوٗرٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ پتہٕ اوسُس یاد گژھان، دپان اوسُس، نماز پرسا، یہِ چھُ رُکنِ ثٲنی، گوٚو ترٛیٚیِم فرض رمضٲنی۔ قلم تہِ چھُس رُت پوٚکمُت، چھُس نا پوٚکمُت؟ دپان چھُس، نماز پرسا، یہِ چھُ رُکنِ ثٲنی، گوٚو ترٛیٚیِم فرض رمضٲنی۔ چھے زکوٰۃ مالس امرِ سلطٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ چھے زکوٰۃ مالس امرِ سلطٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ مگر پوٗنٛژِم تہِ بوز، حج بیت اللہ حکمِ قرآنی، یُس چھُ تتھ نکھٕ والٲنی۔ یہِ روزِ حج برونٛٹھ کُن تہِ جٲری، حالس چھُس بہٕ اسلامُک تعارُف کرناوان۔ فرمان چھُس، حج بیت اللہ حکمِ قرآنی، یُس چھُ تتھ نکھٕ والٲنی۔ گۄنہو نِش سُے پاک سپدٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ گۄنہو نِش سُے پاک سپدٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔